السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، یَتھ ویٖڈیوَس منٛز دِمو تۄہہِ بہٕ آز کشمیٖر کِس موسمَس مُتعلِق اَکھ اہم اَپڈیٹ، تہٕ بیٚیہِ ہاوو تۄہہِ بہٕ اَکھ ویٖڈیو کِلِپ تہِ۔ مگر تَمہِ برٛونٛہہ چھِ تۄہہِ پنٛنِس بٲے سٕنٛدِ طرفہٕ اَکھ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اٮ۪نڈَس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میٛٲنۍ چَنَل چھُ کٔرمٕژ سبسکرایب، چَنَل کٔرۍزیو سبسکرایب تہٕ سۭتی کٔرۍزیو بیل آیکن پرٛٮ۪س تہٕ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو یَتھ ویٖڈیوَس منٛز أسۍ برٛونٛہہ کُن کَتھ۔ ہاں، شکریہ جناب۔ میدانی علاقوں کا جہاں تک تعلق ہے، جسٹ 50% چانسز ہیں، اس سے زیادہ نہیں، وہ بھی لائٹ سنو فال ہی ہو سکتا ہے آج رات میں اگر ہوا، لیکن اس کے بہت کم چانس ہے، لیس دین 50% چانس ہے۔ لیکن اپر ریچز پہ تو لگ بھگ 100%۔ کل دوپہر تک یہ سسٹم اوور ہو جائے گا۔ اس کے بعد چلے کلان آنے تک، یعنی کہ جیسے آپ نے فرمایا، 21 دسمبر تک کوئی ویدر سسٹم نہیں ہے۔ اس کے بعد آپ کو کلیئر سکائی اور بیچ بیچ میں تھوڑا بہت کلاؤڈ بھی ملے گا، لیکن اوور آل سردی میں شدت آئے گی۔ -5 کے آس پاس سری نگر کا ٹیمپریچر رہے گا۔ یہ رہے گا 21، 22 تاریخ تک۔ 22 تاریخ کے بعد دیکھتے ہیں پھر، اگر اللہ نے چاہا تو موسم کروٹ لے بھی سکتا ہے۔ اور ان 15 دن میں فی الحال آج کے سوا، آج کے دن چھوڑ کر کوئی ویدر سسٹم نہیں ہے۔ دوستو، ویٖڈیو کِلِپ آسِوٕ تۄہہِ پوٗرٕ وٕچھمٕژ۔ کشمیٖر کہِ ویدر ڈِپارٹمنٹ کہِ طرفہٕ چھِ پرٛڈِکشن آمٕژ دِنہٕ کہِ آز راتَس منٛز ہیٚکہِ کشمیٖر کٮ۪ن مٲدٲنی علاقن منٛز تہِ کم کینٛژھا شیٖن پٮ۪تھ۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتُے تام۔ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شِیر تہٕ چَنَل تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔